تُہۍ کیاہ وٲتِو یِمن عادِل صٲبَس؟ اچھا تُہۍ کیاہ چھُو یَژھان وَنُن؟ کانٛہہ میسیج تُہُنٛد؟ أسۍ چھِ یَژھان بیاکھ چیٖز، ییٚتہِ گژھِ نہٕ خوٗن خرٲبی گژھٕنۍ کیٚنٛہہ، کیازِ ہُم تہِ ٲسۍ اِنسانٕے، یِم تَتہِ موٗدۍ راتھ تِم تہِ ٲسۍ اِنسانٕے، میون بَچہِ یِم تہِ اِنسانٕے، یِم آز تام موٗدۍ تِم تہِ ٲسۍ اِنسانٕے، یِم حظ چھِ ییٚتہِ گٔے یوٚتامَتھ یِم مُجٲہِد چھِ گژھان، لَچھِ واد مُجٲہِد گٔے چھِ ییٚتہِ أچھَن آب پیلَٹ، خوٗن خرٲبی چھِ ییٚتہِ گژھان، یہِ گژھِ نہٕ گژھٕنۍ کیٚنٛہہ، یہِ گژھِ پٔزۍ پٲٹھۍ رُکٕنۍ، یَتھ گژھِ کیٚنٛہہ کَتھ باتھ گژھٕنۍ، بیٚیہِ کیاہ گژھِ گژھُن اَسہِ؟ ییٚتہِ چھِ زٕ خاندان کران یہِ اَمیُک کیٚنٛہہ، یِمن چھِ رِپوٹرن ہِنٛز ضروٗرت، شُکُر شیخ خاندانَس تہٕ مُفتی خاندانَس، أسۍ چھِ ظُلمَس منٛز، باقٕے چھُنہٕ کِہینۍ اَسہِ مِلٹری مَرِ کانٛہہ مَرِ تِم چھِ اِنسانٕے، ییٚتہِ چھِنہٕ کۄکَر کُلۍ مَران کِہینۍ نہٕ، ییٚتہِ چھِ مَران سٲری چھِ مَران اِنسانٕے مَران، اِنسانَس پٮ۪ٹھ چھِ یِوان حکوٗمت تہِ کَرنہٕ، ییٚتہِ چھِ کٔشیٖر پٮ۪ٹھ پرٛٮ۪تھ کٲنٛسہِ ظُلُم، نٮ۪بر چھُنہٕ بَنان نیرُن، گاڑٮ۪ن منٛز چھُنہٕ بَنان بیٚیہِ کیٛاہ، باقٕے چھُنہٕ کِہینۍ. یِم کَر ٲسۍ گٔمٕتۍ جویِن کَر اوسمو کوٚرمُت؟ یِمو اوس کوٚرمُت مارچَس منٛز، جیش محمد سۭتۍ. اہن حظ جیش محمد. چلو بیٚنہِ ییٚمہِ ساتہٕ حظ یہِ کُرسی پٮ۪ٹھ ٲس، کۭتیاہ جوان ٲسۍ گژھان أسۍ شہیٖد، مگر أمۍ حظ کٔر نہٕ کَشمیٖرَس مُتعلِق کانٛہہ تہِ کَتھاہ، مہ کٔرٕن کانٛہہ کَتھاہ، مگر اگر حظ یہِ کانٛہہ کَتھاہ کَرِہا کَشمیٖرَس مُتعلِق، یِمَن کَشمیٖر کٮ۪ن لٔڑکَن حظ گژھِ ہا نہٕ یوٗتاہ واقعہ کینٛہہ، مگر یہِ حظ کوٚر أمۍ یہِ مہ.